اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھِ اَسہِ شیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہٕنٛدۍ سوال کَرٕنۍ۔ تہٕ گوٚبرو، مضموٗن چھُ فٲصلہٕ۔ سبق نمبر چھُ 14۔ تہٕ گۄڈٕنٮ۪تھ چھِ اَسہِ، گۄڈٕنٮ۪تھ کَرو، چھِ اَسہِ لفظ تہٕ معنی۔ گۄڈٕنیُک چھُ عٲجِز، عٲجِز گوٚو تنٛگ۔ دوٚیِم چھُ آر، آر گوٚو رحم۔ ترٛیٚیِم چھُ فٲصلی، فٲصلی گوٚو فٲصلہٕ کَرَن وول۔ ژوٗرِم چھُ گوٚبرو لاغر، لاغر گوٚو کمزور۔ پوٗنٛژِم چھُ مُجہِ ووٗنٛٹ، مُجہِ ووٗنٛٹ گوٚو بیکل۔ شیٚیِم چھُ پادشاہم، پادشاہم گوٚو میانہِ بادشاہا۔ تَمہِ پتہٕ چھُ سوال نمبر دوٚیِم، جواب لیکھِو۔ سوال نمبر أکِم چھُ، گٲو کیٛاہ فٲصلہٕ دیُت؟ ٹاٹھیو بچو، جواب چھُ اَتھ، گٲو دوٚپ، سٕہہ پادشاہس شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن، تِکیٛازِ اِنسان چھُنہٕ احسان یاد تھاوان۔ سوال نمبر دوٚیِم چھُ، دیودارن کیٛازِ کوٚر سٕہہ سٕنٛز طرفدٲری؟ ٹاٹھیو بچو، اَتھ چھُ جواب، دیودارن کٔر سٕہہ سٕنٛز طرفدٲری اَوٕ موٗجوٗب، تِکیٛازِ اِنسان سُنٛد ؤتیٖرٕ چھُنہٕ دیودارس دیودارس نسبت ٹھیٖک کینٛہہ۔ بقولِ دیودار چھُ وَنان، اِنسان چھُ کُلٮ۪ن پرٛٮ۪تھ ؤریہِ لٔنٛگۍ تہٕ لنٛجہِ تھٔلِتھ نِوان، پتہٕ چھُ مَکٕژ ہٮ۪تھ پَتَے روزان۔ یعنی کہِ اِنسان چھُ یِمَن کُلٮ۪ن کُجَن اَکھ لنٛج تہٕ لٔنٛگۍ تھٔلِتھ نِوان، بیٚیہِ چھِ یہِ مَکٕژ ہٮ۪تھ یِمَن پَتَے روزان تہٕ نِوان ژٔٹِتھ۔ تَوَے کٔر دیودارن سٕہہ سٕنٛز طرفدٲری۔ سوال نمبر ترٛیٚیِم چھُ گوٚبرو، شالہٕ سُنٛد فٲصلہٕ اوسا صحیح کِنہٕ غلط؟ اَتھ چھُ گوٚبرو جواب، شالہٕ سُنٛد فٲصلہٕ اوس صحیح، ییٚمہِ سۭتۍ سٕہہ بیٚیہِ تٔتھۍ پنجرس منٛز ووت، یَتھ منٛز سٕہہ گۄڈٕ اوس۔ سٕہن کٔر اِنسانس سۭتۍ وعدٕ خِلٲفی، ییٚمیُک تٔمِس سزا میوٗل۔ تَمہِ پتہٕ چھُ گوٚبرو سوال نمبر ژوٗرِم، اِنسانس تہٕ سٕہس کتھ پٮ۪ٹھ ووٚتھ نیاے؟ اَتھ چھُ گوٚبرو جواب، سٕہہ اوس گوٚمُت پنجرس منٛز بنٛد۔ واریاہ بۄچھِ ٲسٕس لٔجمٕژ، واریاہ عٲجِز اوس گوٚمُت۔ اَپٲرۍ آو اِنسان تہٕ سٕہہ ووٚتھُس، مےٚ کر آزاد تہٕ ژےٚ وٲتی نہٕ میانہِ سۭتۍ کانٛہہ دَدار۔ اِنسانس آو آر تہٕ ترٛووُن سٕہہ پنجرٕ منٛز یَلہٕ۔ سٕہن دِژ دٕنہ تہٕ ووٚنُن اِنسانس، مےٚ وٲتۍ 10 دۄہ فاقے، چارٕ کیٛاہ چھُم ژٕ کھٮ۪نہٕ ورٲے؟ اِنسانس تہٕ سٕہس ووٚتھ أتھۍ پٮ۪ٹھ نیاے۔ پتہٕ چھُ گوٚبرو سوال نمبر پوٗنٛژِم۔ سوال نمبر پوٗنٛژِم چھُ، شال اوسا گاٹُل کِنہٕ ژھلہٕ باز؟ شال اوسا گاٹُل کِنہٕ ژھلہٕ باز؟ اَتھ چھُ گوٚبرو جواب، شال اوس گاٹُل۔ پننہِ گاٹہٕ جارٕ سۭتۍ بوٚر تٔمۍ سٕہہ بیٚیہِ پنجرس منٛز تہٕ کوٚرُن بنٛد، ییٚمہِ سۭتۍ اِنسان سُنٛد زُو بچاو۔ ٹاٹھیو بچو، یہِ چھِ سانہِ خٲطرٕ تہِ نصیحت کہِ یُس اِنسان وعدٕ خِلٲفی چھُ کران اور تٔمِس چھُ عُمرِ آسان پچھتاوُن۔ یُس اِنسان چاہ چھُ کھنان، سُہ چھُ پانے چاہس گژھان۔ شُکریہ۔